شفیع صاحب تۄہہِ نِش چھُس بہٕ اکھ ضمنی کَتھ یژھان زانُن کہِ سوپور چھُ اکھ واریاہ بوٚڑ قصبہٕ تجٲرتی لِحاظ تہِ یا باقٕے معاملات تہِ. اگر أسۍ وٕچھو سوپورَس منٛز چھِ ترٛےٚ کٔدٕل, چھان خان کٔدٕل چھِ, باے پاس کٔدٕل, بیٚیہِ چھِ ہاتیشاہ کٔدٕل. مگر سوپورَس منٛز چھِنہٕ پایدٔلۍ پَکَن والٮ۪ن کانٛہہ کٔدلٕے, ییٚمہِ کِنۍ ہمیشہِ یِم خطرٕ چھِ روزان کہِ ایٚکسِڈنٹَن ہُنٛد. کیٛاہ چھُو تُہۍ یژھان گورمنٹَس وَنُن, اِوٕن کہِ یہِ تہِ چھُو تُہۍ زانان کہِ چھان خانَس منٛز ٲسۍ زٕ کٔدٕل, یُس اکھ ؤسِتھ پھیٚیاو تَتھ گٔے وۄنۍ آکشَن, ییٚتہِ سُہ لٔکرِ کٔدٕل چھِ وٕنکیٚنَس چھِ تَتھ لٔکٕر تِم کٕنان. کیٛاہ تُہُنٛد کیٛاہ وَنُن چھُ تَپٲرۍ, تَتہِ گژھیا بَنُن اَسہِ فُٹ بِرٛج؟ اعوذ باللہ من الشیطان الرجیم, بسم اللہ الرحمن الرحیم. ساروی برونٛہہ چھُس بہٕ شبیٖر صٲب تُہُنٛد مشہوٗر شُکُر مطلب شُکریہ کَران کہِ یُس تُہۍ اَکھ چیٖز چھُو, اَکھ چھُو تُہۍ کَران رِیاستی سطحس پٮ۪ٹھ تہِ خبرٕ واتناوان لُکَن تام, اور قصبہٕ کِس سطحس پٮ۪ٹھ گامَن منٛز تہِ یُس تُہۍ کوٗشِش چھُو کَران کہِ لُکَن ہٕنٛدۍ مسایل اُجاگر کَرنہٕ خٲطرٕ کَران, تَمہِ خٲطرٕ چھُس بہٕ تۄہہِ سراہنا کَران. دوٚیِم چیٖز یُس تۄہہِ سوال کوٚروٕ, سُہ گوٚو یہِ چیٖز کہِ سوپورَس منٛز چھِ ترٛےٚ کٔدٕل, یَتھ منٛز زَن اَکھ کٔدٕل چھانہٕ کھنٛڈ کٔدٕل تہِ چھُ. یَتھ یورٕ کَنہِ کٔدٕل اَکھ اوس یُس زَن پرٛون کٔدٕل اوس, سُہ اوس خستہٕ گوٚمُت اور سُہ گوٚو تَتہِ تَمہِ پَتہٕ آو بَدَل کٔدٕل تَتہِ بَناونہٕ. یُس سُہ بَدَل تَتہِ کٔدٕل بَناونہٕ آو, سُہ چھُ چوڑٲیی منٛز واریاہ کَم یُس آز کٔدٕل چھِ آسان. لوٗکَن ہٕنٛز ڈِمانٛڈ چھِ, سٲنۍ ڈِمانٛڈ چھِ, عام اِنسان سٕنٛز ڈِمانٛڈ چھِ, یُس پرٛون کٔدٕل سُہ خستہٕ اوس گوٚمُت, یَتھ زَن وۄنۍ آکشَن چھُ گوٚمُت, یُس زَن دٔریاوَس منٛز گوٚمُت اوس, تہٕ تَتہِ گوٚژھ اَکھ سُہ کٔدٕل بَناونہٕ یُن یُس زَن عام پایدٔلۍ پَکَن والٮ۪ن ہٕنٛدِ خٲطرٕ میلہِ ہے راحت. مثلاً بہٕ وَنہٕ تۄہہِ اَکھ چیٖز, صُبحٕکۍ ٹایمہٕ چھِ اَتھ کٔدلَس پٮ۪ٹھ تہٕ شامَس چھُ اَتھ آسان یوٗت رَش اَتھ کٔدلَس پٮ۪ٹھ کہِ اِنسان ہٮ۪کان چھُنہٕ پایدٔلۍ پَکَن وول پٔکِتھ کینٛہہ. یِم اَتھ پَگڈنٛڈی بَنیمژٕ پایدٔلۍ پَکَن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ آسان, تُہۍ وٕچھِو ژیٖرۍ چھِ آسان موٚزوٗرَس بوٗرۍ نَکھَس پٮ۪ٹھ, کٲنٛسہِ چھِ آسان بیگ نَکھَس پٮ۪ٹھ, کٲنٛسہِ چھِ آسان باقٕے چیٖز. سکوٗل بَچہِ چھِ ژورِ بَجہِ پَتہٕ ییٚلہِ زَن تِم اَپٲرۍ کِنۍ پَکان چھِ, تِم چھِ سٮ۪ٹھاہ کَم اِستعمال کَران پَکڈنٛڈی اَمہِ موٗجوٗب کہِ تَتھ پٮ۪ٹھ چھَنہٕ کٲفی جاے پَکنَس کینٛہہ, تِم چھِ بٕنۍ کِنۍ پَکان گاڑِ, یَتھ زَن واریاہ اٮ۪کسِڈٮ۪نٛٹ تہِ اَتِکۍ جایہِ. اور أسۍ چھِ گورمٮ۪نٛٹَس أپیٖل کَران, چوٗنٛکہِ سوپورَس منٛز باقٕے جایَن کینٛژَن جایَن چھِ یِم چیٖز پایدٔلۍ پَکَن والٮ۪ن ہٕنٛدِ خٲطرٕ کٔدٕل, اَتٮ۪تھ اگر وٕنکٮ۪نَس جاے چھِ, نِشاندِہی چھِ, جاے چھِ بٔنِتھ اَتہِ, اگر یہِ اَمہِ خٲطرٕ یی کَرنہٕ تاکہِ اَتھ یہِ کٔدٕل یی بَناونہٕ پایدٔلۍ پَکَن والٮ۪ن ہٕنٛدِ خٲطرٕ, اَکھ یِم بُزَرٕگ اِنسان چھِ, یِم زَنہٕ بَچہِ چھِ, یِم زَن کانٛہہ موٚزوٗر کٲنٛسہِ نَکھَس پٮ۪ٹھ چھُس بیگ آسان بوٗرۍ آسان, تِمَن ہٕنٛدِ خٲطرٕ میلہِ آسٲنی تاکہِ یہِ چھُ ساروی کھۄتہٕ مصروٗف کٔدٕل سوپورُک. بِلکُل, یہِ چھِ میٛٲنۍ اَکھ گُزٲرِش. دوٚیِم گُزٲرِش کَرٕ بہٕ اَتھ سۭتی, چوٗنٛکہِ سَڑکہِ سۭتی چھُ یہِ وابستہٕ مَسلہٕ, تُہۍ وٕچھِو باے پاس یُس اَسہِ روڈ بَنیو, باے پاس روڈ نَمہِ وقتہٕ بَنیو میگڈَم چھِ تَتھ ترٛٲیِتھ خٲلی 10-12 فُٹَن, باقٕے یِم تَتھ 40-50-60-70 فُٹہٕ چھِ, یہِ چھِ مےٚ ییٚمہِ برونٛہہ تہِ اے ڈی سی صٲبنہِ مِٹِنٛگ منٛز تہِ ووٚنمُت تہٕ باقٕے ذِمہٕ دارَن تانۍ تہِ واتنومُت, سوشَل میٖڈیاہَس پٮ۪ٹھ تہِ اَنومُت, سُہ چھُ خٲلی کٔژ تام فُٹہٕ تَتھ 5-8 فُٹہٕ 10 فُٹ چھِ آسان, باقٕے یُس تَتھ دٔچھِنۍ کھووُج چھُ سُہ چھُ بِلکُل خستہٕ اَمے طٔریٖقہٕ. مثلاً بیٛاکھ کَتھ وَنہٕ بہٕ, ہَسپَتال روڈ یُس چھُ, اَہم روڈ سوپورہ کۄپوارہ روڈ, ہَسپَتال روڈ چھُ سُہ, تُہۍ دِیِو تَتھ نظر شبیٖر صٲب, اَکہِ طرفہٕ چھُ 7-8 فُٹ چھِ تَتھ کُل میگڈَم, مگر ییٚلہِ پَتہٕ دٔچھِنۍ یا کھووٕرۍ کِنۍ تُہۍ گٔژھِو تَتہِ چھُ بِلکُل سُہ تِتھ کَنَن کہِ پایدٔلۍ پَکَن وول چھُنہٕ ہٮ۪کان پٔکِتھ کِہیٖنۍ, نہ چھُ گاڑِ وول ہٮ۪کان ٹٲر تَتٮ۪تھ بۄن ترٲیِتھ, نٔتیٖجہِ چھِ نیران یہِ کہِ تَتہِ چھِ اٮ۪کسِڈٮ۪نٛٹ گژھان اور عام اِنسان سٕنٛدِ خٲطرٕ چھُ سٮ۪ٹھاہ مُشکِل. بٕتھِ چھُ یُس وَندٕ یِنہٕ وول چھُ, وٕنہِ چھُ وَندٕ یِنہٕ وول, تَتٮ۪تھ ییٚلہِ تَتٮ۪تھ وٕچھان چھِ ییٚمہِ وقتہٕ پَگاہ تَتھ شیٖن پیٚیہِ یا روٗد پیٚیہِ, یِم سُہ دٔچھِنۍ تِمو یَپٲرۍ کِنۍ پایدٔلۍ پَکَن وول پَکہِ ہے, تَپٲرۍ کِنۍ چھُ بَنان آبہٕ دۄب اور تِم ہٮ۪کَن نہٕ تَپٲرۍ کِنۍ پٔکِتھ کِہیٖنۍ, دٔچھِنۍ کِنۍ تہِ چھِ یِتھَے کٔنۍ کھووٕرۍ کِنۍ بِلکُل کۄپوارِ. اَتھ یُس زَن وٕچھان چھِ أسۍ, یہِ چھُ بِلکُل کۄپوارہ روڈ, یہِ چھُ ہَسپَتال روڈ, اور اَتھ چھِ أتھۍ سۭتی سکوٗل تہِ, سکوٗل بَچہِ یِم زَنہٕ سکوٗل تہِ چھِ گژھان یِموٕے پَگڈٔنٛڈیو پیٚٹھۍ, مگر پَگڈٔنٛڈی چھَنہٕ تَتہِ بَنٲیِتھ کِہیٖنۍ, بِلکُل تَتہِ چھُ, تَتہِ گژھِ آبہٕ دۄب جمع. اگر گورمٮ۪نٛٹ وٕنکٮ۪نَس فِلحال, چوٗنٛکہِ وٕنکٮ۪نَس چھُ موسِم چھُ وٕنکٮ۪نَس وَندُک موسِم, اگر تَتھ فِلحال تَتھ کَرٕہَن کینٛہہ پٮ۪ٹھ ترٛاوہَن تَمہِ طٔریٖقہٕ روٗد یُس نہٕ تَتہِ آب گژھِ ہے جمع کِہیٖنۍ, یُس یہِ پایدٔلۍ پَکَن وول چھُ سُہ کَرِ ہے تَتھ سۭتۍ آسٲیِش.